ينادي فؤادي بليل السكون بدمع العيون براجع الصدى كالحمد إني حزين حزين وجرحي يلون درب المدى ولو بسم الله الرحمن الرحيم الحمد لله وكفى الصلاة والسلام على رسول الله اما بعد ہم نے جو کتاب پڑھی تھی اس سے پہلے الحمدللہ وہ ہم مکمل کر چکے ہیں جو ہم نے وہ وبا کے بارے میں پڑھی تھی کہ آج یس اس کتاب پڑھو آج چناؤ فضائل الکلمات الاربع یعنی ژورن زن کلمات یمن کیا فضیلتن چھ یعنی سبحان اللہ پرنس گو اہ کلم الحمدللہ گز لا الہ الا اللہ یہ ترے اللہ اکبر کے ژور یم ژور کلمہ اگر کان انسان آس پران دہس یا راتس یا کن تہ ساتن امس کیا فضیلتن حاصل گسان کہ ام برہ پور اس ام سی مؤلف سنز اہ کتاب اور یت چھ یمن ہنز عبدالرزاق بن محسن البدر یم زن مسجد نبویس اندر چھ استاد درس چھ دیوان یم تت اور یمو پی ایچ ڈی کورمت عقیدس اندر کہ اس کیاز پرو یہ کتاب تسبیح یعنی کیاز کرو اس تکیاز اربعون کے ناو سیتن اس کتاب چھامسن یس کورونا وائرس اس متعلق چھامس یعنی چھاپنے تم چھ لیکھان تس مز دہم نقطہ الاکثار من تسبیح اللہ اگر زیادہ زیادہ رب سز تسبیح کرو اس ہسا ہیکو نجات لبتھ یم وائرس نشن تکیاز تم چھ پتہ دلیل دیوان سورۃ الصافات آیت نمبر 133 اللہ تعالیٰ چھ بیان کران فلولا انہ کان من المسبحین للبث فی بطنہ الی یوم یبعثون سورۃ الصافات آیت زی اگر ناسا سو تسبیح کرن والین اندر یعنی شمار گژھا اسہ ہسا تھون سو گاڑ ہندس شکمس اندر برابر قیامتس تام یہ حضرت یونس علیہ الصلاۃ والسلام سن ذکر کرن زی اگر نو سو پنہ گنہک اعتراف کرا اور ذکر کرا تم تہ وون تمہ سات لا الہ الا انت سبحانک انی کنت من الظالمین گو یونس علیہ الصلاۃ والسلام یتھے گاڑ ہندس شکمس اندر ذکر کر اللہ تعالیٰ دیت تمس نجات اگر اس تم ذکر کرو یمن ایامن اندر انشاء اللہ اس دی اللہ تعالیٰ نجات امام شافعی رحمۃ اللہ علیہ فرموان لم ارا انفع للوباء من التسبیح زی اساسن وشن کی یس زن وبا خطر آیا نفع بخش مین تسبیح یعنی تسبیح کرنے خاطر گو اتن تران فکر یمن ایامن من پہ زیادہ کھت زیادہ تسبیح کریں کہ تسبیح اندر پرو اس آج ژور کلمات اخ سبحان اللہ یعنی اللہ تعالیٰ چھ پاک بے الحمد للہ یعنی تمام تعریفات اللہ تعالیٰ سن خاطر اور لا الہ الا اللہ یعنی کہن تہ چھ معبود برحق سوائے اللہ تعالیٰ اور اللہ اکبر اللہ تعالیٰ چھ ساری کھت بوڑھ کہ مؤلف چھ کران بیان بسم اللہ الرحمن الرحیم اس کور راہ تہ بیان پتمس درسس مز زی اخ مؤلف اخ رائٹر کیاز چھ کران بسم اللہ سیت پنی کتاب شروع تاکہ ات مز کر یہ پیروی اللہ تعالیٰ سن کتاب تک قرآن تہ سٹارٹ گومت بسم اللہ سیت اتھے کن نبی صلی اللہ علیہ وسلم اگر کنس خط سوزان تم تیس تک لکھان بسم اللہ ہرکنتھ گو فکر چھ تران بسم اللہ لیکھن گۄڈنیتھ یہ نبی صلی اللہ علیہ وسلم ہند سنت روزمت یا تریم وجہ ونو اس بسم اللہ اس مز برکت سو بسم اللہ برکت حاصل کرنے خاطر کتاب لکھان مؤلف رائٹر گۄڈنیتھ بسم اللہ الرحمن الرحیم ام پتہ کران بیان الحمد للہ رب العالمین والصلاۃ والسلام علی امام المرسلین نبینا محمد وعلی آلہ واصحابہ اجمعین تمام قسم کی حمد و ثنا ٲسِن اللہ تعالیٰ کن اس عالمین ہند رب عالم ونان کل ما سوى اللہ فہو عالم اللہ تعالیٰ ورا یہ تہ تہ عالم والصلاۃ والسلام علی امام المرسلین اور درود و سلام ٲسِن رسولن ہندس امامس پہ سردارس پہ نبینا محمد وعلی آلہ وصحبہ اجمعین اور ام پتہ بیان کران زی درود و سلام ٲسِن محمد رسول اللہ صلی اللہ علیہ وسلم پہ بیہ تہندس آلس پہ اور بیہ تہندین صحابن پہ
تمام صحابن پٹھ اما بعد اس کلمۃ الفصل ام پت فرماوان فان الله عز وجل قد خص اربع كلمات بفضائل عظيمه وميزات جليله تدل على عظم شانهن ورفعه وقدرهن یعنی اللہ تعالیٰ ہسا کر ثور کلم خاص اور تمن ثورن کلمن کرن پت فضیلت عطا تمن کرن عظمت عطا تم کرن باقین نشن الگ اور تمن کرن باقین کھت زیادہ قدر عطا تہ یہ قدر تہند شانس پہ دلالت کران اور یمن کرن بے بلندی عطا بی کرن یمن قدر عطا و علو مقانات ہن اور بی بڑون یمن ہن بجر یمن ثورن کلمن ہن وتمیزہن علامہ سواہن من الکلمات اور باقی کلماتن پہ کرن فوقیت عطا یعنی اس ونو یمن کلماتن باقی کلماتن پہ زیادہ فضیلیت وہن اور تم کلم کم سبحان اللہ اللہ تعالیٰ پاک بیاہ کلم الحمد للہ بیاہ کلم لا الہ الا اللہ بیاہ کلم اللہ اکبر ام پت کران بیان ورد فی فضلہن نصوص کثیرہ تدل دلالۃ قویۃ علی عظم شأن ہؤلاء الکلمات وما يترتب على القيام بهن من أجور عظيمة وأفضال كريمة وخيرات متوالية في الدنيا والآخرة دبان امپت ہسا امکس فضیلتس متعلق یعنی من ثورن کلم کن فضیلتس متعلق ہسا قرآن تو حدیثس من نصوص معنی گو قرآن تو حدیث واریاہ دلیل واریاہ حدیث تو قرآن آیت گمژن یعنی آمت بیان کرنا یم زن یت پہ دلالت کران زمن من کوتہ عظمت قوت اور یمن ہن شان کوتہ بلند اور بی اس یمن پہ عمل آس کران تمس کوتہ یعنی ثواب گسان عطا اور سو ثواب سو فضیلت سہ کرم تمس دنیا اندر تہ روزان برابر ساتس اور سہ روزان تمس آخرت اندر تہ ساتس وقد رأیت ان من المفید جمع جملة منها فی مکان واحد وهی فی اصل فی الاصل جزء من کتاب فقه الادعیہ والاذکار دپان مے ہسا باسیو یہ روز ہا بہتر یا یہ روز زیادہ فائدہ مند زِ بہ کر یم اکس جائے یم ثوروے کلمہ جمع یعنی یمن ہن فضیلت کر بہ جمع یہ زن کہ اصل ہسا جز اس ونو یہ ہسا اصلی چیپٹر میانے اکہ کتاب ہوں یعنی یہ ونان یہ امی کتاب چھ عبد الرزاق بن محسن البدر زِ اصل ہسا میون کتاب تتھ ناؤ فقه الادعیہ والاذکار تمے کتابہ ہند اخ چیپٹر یمن ثورن کلماتن پہ یہ ہسا مے سو یتن الگ بیان کورمت کی رغب بعض احفاظل الاخوا القرام ان تفرد فی رسالت مستقلت یعنی مے اون اگر یعنی مے اون کینسو بایو زی بہتر گژھا زی تہ بنو ام خاطر الگ اخ یعنی اس ونو رسال اخ الگ اخ کتاب کیازی لیعم نفعها وتکثر فائدتها بإذن الله تعالى تاکہ ام نش ہیکو زیادہ نفع تو زیادہ فائدہ حاصل کرت اللہ تعالیٰ سند اذن یعنی یس سن فإليك اخي مسلم وچ تہ کن یعنی مسلمان بایا یا بین تہ ہیکو ات مزن شمار کرت هذه فضائل فتأملها بعنات عسى ان يكون فيها تحفيظ للحمم وتنشيط للعظائم اور وچ اس کو نفن یم فضائل یما بیان کرن تاکہ اس کرو یمن پٹھن غور اس کرو یمن پٹھن تعامل تاکہ اس سان اراد گسن بلند یا اس مو حرکت اندر یا یم زن سان اراد چھ تمن مز یعنی تمن لگ حرکت یعنی یل اس یمن ہن شان بوزو اس اللہ گو زیادہ زیادہ یم بیان کرن و عون علی المحافظه علی الحاؤلاء الکلمات اور اس میل مدد زِ اس کرو یمن کلماتن ہز روش و اللہ وحدہ الموفق اور اللہ تعالیٰ شکون زون یہ زن توفیق دن وول والمعین علی کل خیر اور سو پریت کن خیرس پہ اس مدد کرن وول ولا حول ولا قوت الا به اور کہن تہ طاقت تو کہن تہ قوت سوائے اللہ تعالیٰ العلی یس بلند العظیم اور یہ زن عظمت وول باہ حدیث یمو بیان کرمتن یمو بہ حدیثوں سے تران فکر سبحان اللہ پارن ست اللہ اکبر پارن ست الحمد للہ پارن ست لا الہ الا اللہ پارن ست کوتا ثواب ملان گوڈنک حدیث کران بیان فمن فضا الہا اولا الکلمات دپان یمن کلمات پارنس مز ہسا فضیلت یہ انہن احب الکلام الی اللہ یم ہسا اللہ تعالیٰ ساری کھت زیادہ ٹھٹ کلمہ ٹھٹ الفاظ فقد روا مسلم فی صحیحہ یہ کن زن امام مسلم اونمت پنہ کتاب صحیح مسلمس اندر من حدیث
سمرہ بن جندب یتھ کٔنۍ سمرہ بن جندب سٕنٛدِ رِوایتہٕ چھُ یُس صحابی فرماوان قال رسول اللہ صلی اللہ علیہ وسلم احب الکلام الی اللہ تعالی اربعن اللہ تعالیٰ چھِ ٹٲٹھ ژور کلمہٕ ساروی کھۄتہٕ زیادٕ لا یضرک بأیهن بدأت یعنی کٕہٕنۍ تہِ چھُنہٕ یعنی تکلیٖف اَتھ منٛز یا أسۍ وَنو أکِس اِنسانَس واتنایہِ یہِ نۄقصان کینٛہہ زِ سُہ پَرِ گۄڈنٮ۪تھ اللہُ اکبر سُہ پَرِ گۄڈنٮ۪تھ سُبحان اللہ یا سُہ پَرِ گۄڈنٮ۪تھ بدل کانٛہہ کلمہٕ مگر یعنی پَرُن چھِس کُنہِ پٲٹھۍ پَتہٕ کُس پَرِ گۄڈنٮ۪تھ تَتھ چھُنہٕ اَسہِ یعنی تیُتھ تٔمِس تام چھُ آڈیو یَلَے یِم کٔرِو پَنُن آڈیو بنٛد تہِ اَمہِ پَتہٕ چھِ کَران بیان زِ اگر اِنسان کانٛہہ تہِ گۄڈنٮ۪تھ پَرِ أمِس گژھِ فضیٖلتَن حٲصِل تِم ژور کلمہٕ کٕم چھِ یا تِم کلمات کٕم چھِ سُبحان اللہ الحمدُاللہ سُبحان اللہ گوٚو اللہ تعالیٰ چھُ پاک والحمدُاللہ اور اللہ تعالیٰ سۭتۍ سٲنۍ خٲطرٕ چھِ تمام تعریٖفات ولا الہ الا اللہ اور اللہ تعالیٰ ہَس وَرٲے چھُنہٕ کٕہٕنۍ تہِ معبوٗد برحق واللہ اکبر اور اللہ تعالیٰ چھُ ساروی کھۄتہٕ بوٚڑ گوٚو ییٚمہِ حدیٖث تَل چھُ تَران فِکرِ یِم چھِ اللہ تعالیٰ ساروی کھۄتہٕ زیادٕ ٹٲٹھ یِم کلمات یِم ژور یہِ چھُ صحیح مُسلم حدیٖث نمبر 2017 حدیٖث نمبر ورواہ ابوٗ داوٗد الطیالسی فی مُسنَدِہِ بِلفظٍ اربعٌ ہُنَّ مِن اطیب الکلام یِتھ کٔنۍ زَن اِمام ابوٗ داوٗد چھِ اَنان پنٛنِس مُسنَدَس اَندَر زِ ژور کلمہٕ ہسا چھِ ساروی کھۄتہٕ زیادٕ پاک کلام وَہُنَّ مِن القُرآنِ اور تِم ہسا چھِ قۄرانٕکۍ کلمہٕ لا یَضُرُّکَ بِأَیِّهِنَّ بَدَأْتا ژےٚ واتنٲی نہٕ کٕہٕنۍ تہِ نۄقصان ژٕ کُس اَکھ پَرِ ہن گۄڈنٮ۪تھ تِم کُس چھُ سُبحان اللہ وَالحمدُاللہ وَلا اِلہ الا اللہ واللہ اکبر یہِ چھُ یِہوے حدیٖث گوٚو گۄڈنیُک حدیٖث تَتھ توٚر فِکرِ اللہ تعالیٰ چھُ ساروی کھۄتہٕ زیادٕ ٹٲٹھ ژور کٔرۍ مےٚ اکھ گوٚو سُبحان اللہ بیٚیہِ گوٚو اللہ اکبر بیٚیہِ گوٚو الحمدُاللہ بیٚیہِ گوٚو لا الہ الا اللہ اور بیٚیہِ چھِ یِم ساروی کھۄتہٕ زیادٕ پاک ژور کٔلمہٕ لِہٰذا اَسہِ پَزَن کثرت سان یِمَن دۄہَن یِم ژور کٔلمہٕ پَرٕنۍ یہِ اوس گۄڈنیُک حدیٖث دوٚیِم حدیٖث وَمِن فضا علی ہِن اَن نبی صلی اللہ علیہ وسلم اخبر اَن ہُن احب علیہ مِما طلع علیہ شمس آی مِن دُنیا وما فیٖہا علما روا مُسلم فی صحیحہ مِن حدیث ابی ہُریرہ دَپان اَمچہِ فضیٖلتَس یعنی یِمَن ژورَن کلمات کٮ۪ن فضیٖلتَن منٛز ہسا چھُ یہِ تہِ زِ نبی صلی اللہ علیہ وسلم دِژ اَسہِ خبر زِ مےٚ ہسا چھِم یِم ژور کلمہٕ تیٖتیٛاہ زیادٕ ٹٲٹھ یَتھ پٮ۪ٹھ تہِ آفتابٕچ لایِٹ چھِ پٮ۪وان دُنیاہَس منٛز چھِ آفتابٕچ لایِٹ پٮ۪وان واریاہَن چیٖزَن پٮ۪ٹھ مِثال اولادَن پٮ۪ٹھ تہِ چھِ پٮ۪وان مالَس پٮ۪ٹھ تہِ چھِ پٮ۪وان سَمنٛدَرَس پٮ۪ٹھ تہِ چھِ پٮ۪وان اور اَمہِ پَتہٕ چھُ آمُت مےٚ دُنیا معافی ہا دُنیاہَس منٛز یہِ تہِ کینٛہہ چھُ یُس تہِ کانٛہہ چیٖز دُنیاہَس اَندَر چھُ تِمو تَمام چیٖزو کھۄتَن ہسا چھِ مےٚ یِمہٕ کلمات ٹٲٹھ کۄم کلمات یِم زَن ابوٗ ہُریرہ سٕنٛدِ رِوایتہِ اَندَر چھِ بیان آمٕتۍ کَرنہٕ زِ رسول اللہ صلی اللہ علیہ وسلم فرمو لِأَن أَقُولَ سُبْحَانَ اللّٰهِ وَالْحَمْدُ لِلّٰهِ وَلَا إِلَٰهَ إِلَّا اللّٰهُ وَاللّٰهُ أَكْبَرُ أَحَبُّ إِلَيَّ مِمَّا طَلَعَتْ عَلَيْهِ الشَّمْسُ زِ نبی صلی اللہ علیہ وسلمو فرمو مےٚ ہسا چھِ یعنی یہِ وَنُن یعنی سُبحان اللہ وَنُن اللہ اکبر الحمدُاللہ تہٕ لا الہ الا اللہ وَنُن اَمہِ کھۄتہٕ زیادٕ خۄش گژھان یا زیادٕ ٹوٹھ زِ یِمَن چیٖزَن پٮ۪ٹھ تہِ آفتابٕچ لایِٹ چھِ پٮ۪وان دُنیاہَس منٛز چھِ پرٛٮ۪تھ کُنہِ چیٖزَس پٮ۪ٹھ آفتابٕچ لایِٹ پٮ۪وان یِتھ کٔنۍ اَسہِ پاے چھےٚ گوٚو تِمو ساروی چیٖزو منٛز اوس ٹوٹھ یعنی نبی اکرم صلی اللہ علیہ وسلم تِمو کھۄتہٕ تہِ اوسُکھ زیادٕ ٹوٹھ یِم ژور کلمات گوٚو دوٚیمِس حدیٖثَس منٛز توٚر اَسہِ فِکرِ نبی صلی اللہ علیہ وسلم چھِ ٲسۍمٕتۍ یِم ژور کلمہٕ واریاہ زیادٕ ٹٲٹھ بلکہِ دُنہِکہِ پرٛٮ۪تھ کُنہِ چیٖزٕ کھۄتہٕ دُنیا تہٕ دُنیاہَس منٛز یُس تہِ کانٛہہ چیٖز چھُ تَمہِ کھۄتہٕ تہِ زیادٕ ٹٲٹھ ٲسۍ مےٚ اوس دوٚیِم حدیٖث مُبارک یِمَن ژورَن کلماتَن مُتعلِق ترٛیٚیِم وَمِن فضا علی ہِن اور یِمَن ژورَن کلماتَن ہِنٛزِ فضیٖلتَس منٛز ہسا چھُ یہِ تہِ نا صبت فی مُسنَد الامام الاحمد و شعب الامام البیہقی یُس زَن امام احمدَن چھُ اوٚنمُت پنٛنِس مُسنَدَس اَندَر اور امام بیہقیَن چھُ اوٚنمُت شعب الامانَس اَندَر بی اِسنادٍ جیدٍ اور اَمِچ سند چھےٚ یعنی جید وَنو أسۍ بہتر یعنی اَتھ منٛز چھُنہٕ ضعف کینٛہہ اَن آسِم ابنہِ بہدلہ یُس زَن آسِم بِن بہدلہ چھِ کَران بیان اَن ابی صالح ابی صالحَس نِش اَن اُمہِ ہانی تِم چھِ کَران بیان اُمہِ ہانی رضی اللہ تعالیٰ عنہَس نِش یۄس زَن حضرتِ علی رضی اللہ تعالیٰ عنہَس عنہَس بیٚنہِ ٲس تِم چھِ کَران بیان قالت مر ربی ذات یومن رسول اللہ صلی اللہ علیہ وسلم فقلت یا رسول اللہ مےٚ کِنٮ۪تھ درٛاے اکہِ دۄہ رسول اللہ صلی اللہ علیہ وسلم اور مےٚ پرُژھ تِمن
اني قد كبرت وضعفت او كما قالت تميمون تمن مهز شوم بجر عامتن بحثس اني امي هاني يوسف حضرت علي اساس بيني يمون نبي اكرم صلى الله عليه وسلم مهز شوم بجر عامتن اور مهز كمزوري عامتن ايتي الفاظ من نسان فمرني بعمل عمله وانا جالسه نو انا خناس ما كاتيس عملا باسا بهتي مگر بهتي گسل دوسا كوم هتن كريت نسن ثواب ليها قال نبي صلى الله عليه وسلم من سبح الله 100 تسبيحة تنقتل عزيز حيت لايت پران دوهس سبحان الله امسيت كه گسي فانها تعدل لك 100 رقبة تو تطيقينها من ولد اسماعيل اگر تو حيت لايت دوهس سبحان الله پرت زن كي كرهوك تو هات غلام آزاد حضرت اسماعیل سندی نسل اندر سوچ برونہ کن حضرت اسماعیل سند کیاز ناو آو گوہت لڑ پرن سیتن چھ اکھ انسان ہاتھ غلام کران آزاد ام پتن ونک وحمد اللہ 100 تحمیدہ تعدل لکی 100 فرس مسرجۃ ملجمۃ تحملین علیہا فی سبیل اللہ اگر من صحت لڑن ام پتن الحمدللہ پرک تمیلی تیوتا ثواب زن کی سوچ تک کہ ہاتھ گور اللہ تعالیٰ سندس یعنی وت اندر یعنی جہادس اندر یم گور یمن گدوم اس لگت یمن زین تہ اس لگت گو یت گور سوچ تک کہ جہادس مز چونکہ جہاد خاطر خرچ کرن یہ اک بڑ بار عمل پتہ ہاتھ گور سوزن تمہ خاطر یہ زیادہ بڑ عمل گو یوتا الحمد للہ پرن ثواب تیوتا ات ہاتھ گور جہاد خاطر سوزنس تہ ثواب ام پتن فرمونکن برو کنتن وکبر الله 100 تکبیرت فانها تعدل لك 100 بدنت مقلدت متقبلت اگر وین تی الله اکبر حتلتن پریو اسمز میلو تی تیوتا زیادہ ثواب زن تی سوزیوک تی ہاتھ اونٹ یعنی سنو حج کس ایام حج کرنکن ایامن مزن یم پت قبول تہ آئے کرنے کشر پہ قربانی چھ کران زن تہ سوز تک ہاتھ اونٹ قربان کرنے خاطر اور یم پت قبول تہ آئے کرنے گو ہاتھ یعنی اگر ہت لٹ کان اللہ اکبر چھ پران زن تہ دی تم اللہ تعالیٰ سند وت مز ہاتھ اونٹ وحلل اللہ اور بی کر سہ اللہ تعالیٰ سندن لا الہ الا اللہ آس پران 100 تحلیلت ہت لٹن قال ابن الخلف شكرا بيان احسبه قال يعني تمو ون يقين اثنا ان فتن تملا ما بين السماء والارض زي اگر صحت لتن لا اله الا الله باركن چانيو ثواب سدي برابر زمين پٹھ اسمان استام بيتن يعني يي ثواب چ لا اله الا الله پرنسن زي ایکس انسان اگر اخ انسان لا اله الا الله اس پران زنتي آئے تہندیو ثواب سن آسمان پہ زمین تام برتن تیتہ میلے تمس لا الہ الا اللہ پرنس پہ ثواب ولا یرفع یومئذ لأحد عمل الا ان یأتی بمثل ما آتیت به یعنی ون ہیکن سے تیوتا ثواب ہیکن میلت کنسے یوتا ام دہ سے میلے آ اگر وی بی کنسے یمے الفاظ ون اللہ اکبر ون حیت لڑ سبحان اللہ حیت لڑ الحمد اللہ حیت لڑ لا الہ الا اللہ حیت لڑ تیل میل تمس یوتا ثواب نت میل ژے ام دہ ساروی کھت زیادہ ثواب گو ات حدیثس مزہ تران یہ فکر یمن ثورن کلماتن کوتا زیادہ فضیلت اگر کھان پار ہاتھ گور سوزن اللہ تعالیٰ سند جہادس مزن یا یتھے کنتن ات بیا فضیلت زن تن ہاتھ غلام آزاد زن تن ہاتھ اونٹ اللہ تعالیٰ سند وت مز یا اہندو ثوابو ست آسمان پہ زمین تام برتن ام حدیث تل تران فکر ز سبحان اللہ پرمس یا اللہ اکبر پرمس یا الحمد اللہ پرمس کوتا زیادہ یعنی ثواب ام پتہ کران بیان قال المنذری یعنی امام منذری رحمۃ اللہ علیہ فرماوان رواہ احمد بی اسناد حسن امام احمد چوئے حسن درج حدیث یعنی حسن جدمت قرار وحسن اسنادہ علامہ البانی رحمہ اللہ اور امام البانی رحمہ اللہ تہ چونمتن یہ سو حسن درج حدیث حسن چھسن قابل حجت ام پتہ کران بیان وتأمل هذا الثواب العظيم المرتب على هؤلاء الكلمات وكرت غور زي يوتا زياد ثواب كيف كان سنچ يمن صورن كلمات پٹھن حاصل گسان فمن سبح الله 100 اي قال سبحان الله 100 مرات فانها تعدل اتقي
مئة رقبة من ولد إسماعيل. زي اگر كان إنسان حيت لتن يعني سبحان الله باري زن تيكر إن حات غلام آزاد حضرت إسماعيل سند نسلك ومي وني غور نهتن سوال حضرت إسماعيل سند كي جاو ناو بوزو كي جي بيان كرام وخاصة بني إسماعيل بذكر لأنهم أشرف الأرض نسبا تكاز حضرت إسماعيل سن خاندان اوس يوان مان يعني إبراهيم سن نجو اوس تهون خاندان اوس يوان عربس اندر مان ساري خط بهترين خاندان زن تكرن امي يعني بڑي خاندان خط غلام آزاد تاوي شامتن حضرت إسماعيل سن ذكر ومن حمد الله مئتن او جس من حت لتن يعني پاري يس من بروخ الحمد لله مئتا مراتن قال الله من الثواب مصر الثواب من تصدق بمئة فرس مسرجة ملجمة يعني تمس حاسا ميلي حتى غور سوارن هم ثواب يمتن جهات كس مودان اسم سوزي يمن قدوم تي اس لائقتن اور يمن دين تي اس لائقتن تي امي مطلب كيا گو عليها سراج وها والجمال يعني تم شما مجاهدين لحمل المجاهدين في سبيل الله تي كاي زيم چلگان زياد مجاهدين بكار يمس غور زين تي اس لائق تي قدوم تي اس نراز تي اس كرتي تمس سوشي وان زياد مجاهدين بكار تاوي او يكس غور سوندن ذكر زيزان تي كر سكتي تي هات غور في سبيل الله يعني اسمه وقف ومن كبر الله مئة مرة أي قال الله أكبر مئة مرة قال له من الثواب مثل ثواب إنفاق مئة بدنية مقلدة متقبلة يتك إن شاون فت أدك أغر با الله أكبر وين حيث لجن تمس هازمير يوتا ثواب زنت سوستم حات يعني أموت الله تعالى سندي واج اندر يم يعني اسمنو حاج كن دوهان اندر اور يم پتا قبول تي اي كارن يعني قربان خاطر پات شامت ومن حل مئتا اي قال لا اله الا الله مئتا مرتين فانها تملا ما بين السماء والارض اس پت لا اله الا الله پر حت لجن تو هند ثواب سدي برابر زمين پر آسمان تام بيرتن ولا يرفع لاحد عمل الا ان ياتي بمثل ما اتى به تے ام دو میل سار خود زاد ثواب ام سی ام تانس یم ہٹ لٹن آسن ان ژور کلمات پرمیتن آ اگر بیے کانس تہ پور یوتا تمس تہ میل تیل یوتا ثواب ام پتن چھ ژورم حدیث بیان کران ومن فضائل ہاؤلاء الکلمات یمن ژورن کلماتن ہند فضیلتس مز ہسا چھ یہ حدیث تہ یا یہ فضیلت تہ انہن مقصرات للذنوب اگر کانہ یم ژور کلمہ پاران تن چھ گناہ گسا معاف تن چھ گناہ مٹاون فقد ثبت في المسند وسنن الترمذي ومستدرك الحاكم من حديث عبد الله بن عمر بن العاص التمزن عبد الله بن عمر بن العاص حديث شو مسند احمد اندرتي ترمذي اندرتي اور مستدرك حاكم اندرتي حديث كيف شو قال رسول الله صلى الله عليه وسلم جي رسول الله صلى الله عليه وسلم فرمو ما على الارض رجل يقول لا اله الا الله والله اكبر وسبحان الله والحمد لله ولا حول ولا قوة إلا بالله يعني يو شخص زمين اسپٹن چھ روزان کا شخص اور ام پت چھ ونا لا الہ الا اللہ اللہ اکبر چھ ونا سبحان اللہ چھ ونا الحمدللہ چھ ونا یا لا حول ولا قوة إلا بالله چھ ونا الا قفرت عنه ذنوبه ولو كانت اكثر من زبد البحر تم سن تمام گناہ چھ یوان مٹاون اگر تہن گناہ سمندر کس پسس برابر تہ آسان اس چھ سائنی بہ سمندر کوتا زیادہ بوڑ چھ آسان اور پتہ تس مز تہ کوتا زیادہ پوس آسان کھوتمت اگر کنس سمندر کس پسس برابر تہ گناہ آسان پتہ پر یم ژور کلمات اللہ تعالیٰ کر تمس یمو ژورو کلماتو سن تم گناہ تم معاف حسن الترمذی امام الترمذی چھ ونان یہ ہسا چھ حسن درجہ روایت و صحہ الحاکم و اقر الذہبی و حسن الالبانی اور امام حاکم اور امام ذہبی اور امام البانی رحمہ اللہ امام حاکم چھ صحیح اور امام ذہبی چھ موافقت کرمت اور امام البانی چھ ونان یہ ہسا چھ حسن درجہ روایت والمراد بالذنوب المكفرات هنا اي الصغائر مگر کہاون ول بکر تیل بڑ بڑ گنا مثال بکر چور چھ بڑ گنا یا بچن شراب چھ بڑ گنا اور سار کو بڑ گنا بکر شرک یا پر پڑ پڑ سبحان اللہ تی یا اللہ اکبر تی تمس یعنی دینی کو ہن تی فائدہ کیا تی گل ام سے ہکن لکڑ گنا ماف گسن بڑ چھ نہ اتی بڑن گن ہن متعلق چھ نی کیا لکڑ گنا یی تی تی انسان کران چھ تم چھ یمو کلمات پرن سجن ماف گسان یتھ کٔنۍ کما ثبت فی صحیح مسلم ان ابی حریرہ یتھ کٔنۍ ابو حریرس نش چھ یعنی اکھ روایتن صحیح مسلمس اندر ان رسول اللہ صلی اللہ علیہ وسلم قال ذی رسول اللہ صلی اللہ علیہ وسلم فرما قال یقول الصلاۃ الخمسہ دوہ چھ پانچ نماز یعنی یم دوہس پانچ نماز پران والجمعۃ الی الجمعہ اور جمعہ پٹھ جمعہ استام یعنی یوسن یعنی جمعہ پاری
ورمضان إلى رمضان ورمضان يمتو بعد بيس رمضان استام مقصرات ما بين حين إزجت نبل كبائر زي أجد آخ إنسان دوس ماس نماش برا أك نماز بيس نماز سميم غنا شكسان إمس بيا أخ نماش تمس بديم غنا سنا ما بيرتان إذا كان أجر كيو مثال كدور في يوهس ثي كهر وز ماه رمضان كسرات بيس وير استام مثلا غي إمس سوري غنا ما يا إسمنو بيت مي غنا يعني بيت مي وير غنا غي إمس سنا ما گو یا جمعہ پرنہ سے چھ گسان جو پتمی جمعہ ستام گنا معاف یا نماز سے چھ گسان پتمی نماز ستامتن یعنی گنا معاف رمضان پتمی رمضان چھ روز تھن سے چھ پتمی رمضان چھ روز یعنی پتمی رمضان چھ روزن تام یم تہ گنا آسن امس گمیتن تم چھ گسان معاف مگر شرط چھ اتن تم گسن یعنی ام گساسن کبائر نش اجتناب کرمت کبیرہ گنا چھ نی موجود سے گسان معاف کی بڑ گنا چھ غالبن یعنی یتن چھ مام ذہبیت میں رحمتہ اللہ علیہ چھ سات گنا کران بیان تمو منہ گڈن گنا یعنی شرق یتھے کنیتھ یعنی مالس ماج سن نافرمانی کریں یا باقی گنا ان شاء اللہ اگر کنہ موقع تم بڑن گنہ متعلق تہ ون فقید التقفیر باجتناب القبائر اتن لگو اقیدت یعنی دوبخن یعنی یا انسان گوس آسن بڑے گنہ نش بچان لان القبیر لا یکفرها الا توبہ تکیاز بڑ گنا ہیکن معاف گسی کیا آ اگر آ انسان توبہ کر تیل گسن بڑ گنا تہ معاف اگر پس شرک تہ آس شرک تہ ہیک دنیاس مز توبہ سی معاف گسی مگر آخرتس مز چھ توبہ یعنی پتہ چھ گنہ توبہ کرن موقع اور شرک چھ پتہ تت معاف کہین تہ وفی ھذا المعنی ما رواه ترمذی وغیرہ عن انس بن مالک اور ات معنی اس مز امام ترمذی ان روایت ان مز بھی بات ہوتی یتھ کن انس بن مالک سن روایت ان چھ ان رسول اللہ صلی اللہ علیہ وسلم زی رسول اللہ صلی اللہ علیہ وسلم مر بشجرۃ تم ہسا درائے اکی کلی کنتھ یا بسات الورق تحت اس ونو یعنی ہوش پن وتر فزارا بہا تمو لوائی تک تم سیدن بی اصا پانی لوائر سے جو تھو یعنی زیر تک کلی سن فتنا سر الورق و تمیک ورق یعنی زن تک پن وتر اس تم بی ویس فقال رسول اللہ صلی اللہ علیہ وسلم رسول اللہ صلی اللہ علیہ وسلم فرما ان الحمد للہ و سبحان اللہ ولا الہ الا اللہ والله اكبر لتساقط من ذنوب العبد كما تساقط الورق هذه الشجره يعني الحمد لله پرنسی سبحان الله پرنسی لا اله الا الله پرنسی الله اكبر پرنسی ہاسا چھ برابر کتھے کین پیما گونا وس یت کین اس ہکس یعنی کلی سن پی پان وتر وس ہکس کلی سن کین پان وتر چھ پیما وس تتھے کین اسن چھ یم ژور کلمہ سے چھ ایک دن سن گونا پیما وس اور امام البانی چھ ونا یاسا چھ حسن درجہ چھ روایتن سنن ترمذی اس اندر حدیث نمبر 3533 اس کے نسن مقلے اس سور حدیث یہ موسیقن فکر تو اس یمن یعنی کلماتن کوتا زیادہ فضیلتن چھ زی اگر یم کلمات اس پر انشاء اللہ تعالی ہسٹ اور یتھے کنیتھ یتھے کنیتھ اللہ تعالی سٹ کلماتن یا نبی صلی اللہ علیہ وسلم چھ تمام دنیاکیو چیزو کھوتن پسند یا یمن پٹھن چھ ہاتن غلام آزاد کرنے کن یعنی ثواب ملان یا اونٹ قربان کرنک ثواب ملان غلام آزاد کرنک ثواب ملان یا ام سے چھ زمین پر آسمان تم ثواب اس کی ماں برتن لہذا پزن اس یمن ایامن میں زیادہ کھت زیادہ یم کلماتن پر انشاءاللہ اللہ تعالی دی اس اجر یہ السلام علیکم ورحمۃ اللہ وبرکاتہ اگر کوئی سوال آس کی سو ایک کس طرح